ہوکس پوکس پیش کرتا ہے۔ ماجہ، خلاہس منٛز کیٛاہ چھُ؟ ییٚلہِ ہے بہٕ دۄہس منٛز یہِ وٕچھان چھُس، تیٚلہِ ہے چھُنا مےٚ کِنہا تۄہہِ وٕچھان، مگر رَتہِ چھُس بہٕ دایرٕ تہٕ نُقطہ وٕچھان۔ یہِ کیٛاہ تہِ یِوان، یہِ سوٗرِ کیٛاہ چھُ؟ یہِ چھِیا پتہ؟ ہر کنہا چیز چُھ گول شکلہ ہند تہ نظام شمسی منز چہنو سیارہ یمن ہندس بارس منز بہ توہہ ونے۔ یہ چھ سون کہکشاں تہ اتھ چھ آکاش گنگا ونان۔ کیاہ توہہ چُھوا یہ وُچھمُت؟ سۄ چمکدار گاش چھ سون نظام شمسی۔ چلو، پننس نظام شمسی پیٹھ اکھ نظر۔ نظام شمسی چھُ یتھ پٲٹھۍ باسان، یتھ منٛز سیارہ آفتابس أنٛدۍ پٔکۍ چھِ گردش کران۔ آفتاب چھُ تمام سیارن خٲطرٕ گاشُک اہم ذریعہ۔ سٲنِس نظام شمسی منٛز چھِ ٲٹھ بٔڑۍ سیارٕ۔ مرکری۔ عطارد چھُ آفتابس ساروی کھۄتہٕ نزدیٖک سیارٕ۔ مرکری منٛز چھُ اکھ ؤری 8.2 زیوٗٹھ آسان۔ تہ توہہ چھُو پتہ کیٛاہ؟ تُہۍ وُچھِو 2016 منٛز زٔمیٖنہٕ پٮ۪ٹھ عطارد۔ زہرہ چھُ آفتابُک دوٚیِم سیارٕ، تہٕ یہِ چھُ نظام شمسی ہُنٛد ساروی کھۄتہٕ گرم سیارٕ۔ اَمیُک وجہ چھُ یہِ زِ اَتھ منٛز چھِ کاربن ڈائی آکسائیڈٕچ زیادٕ مقدار آسان، یُس اَتھ اندر گرمی پھنساوان چھُ۔ زٔمیٖن۔ یہِ چھُ میون پسندیدٕ سیارٕ، یقیناً واضح وجوہاتو کِنۍ۔ زٔمیٖن چھُ اکھ منفرد سیارٕ، یتھ منٛز موزوں موسمی حالات، زٔمیٖنٕچ شکلہ تہٕ آبی ذخائر چھِ، یُس ہر شکلہِ منٛز زندگی ہٕنٛز حمایت چھُ کران۔ زوٗن چھُ زٔمیٖنُک قۄدرتی سیٹلائٹ۔ دہاہا، پمستاہافا۔ مریخس چھُ وۄزُل شکل کہِ وجہ سۭتۍ اکثر ریڈ پلینٹ وننہٕ یِوان۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ گردِ ہُنٛد طوفان گر، مہا امینڈا پاسا موقع، یُس رٮ۪تن تام روزِتھ تہٕ پوٗرٕ سیارس کور ہیٚکہِ کٔرِتھ۔ مشتری چھُ سٲنِس نظام شمسی منٛز ساروی کھۄتہٕ بوٚڑ سیارٕ۔ اتھ منٛز چھِ ژور زوٗنہٕ تہِ۔ مشتری منٛز چھُ اکھ دۄہ صرف 9 گھنٹہٕ تہٕ 45 منٹن تام روزان، ییٚمہِ سۭتۍ یہِ تمام سیارن ہُنٛد ساروی کھۄتہٕ مختصر دۄہ چھُ بنان۔ زحل چھِ أنٛدۍ پٔکۍ تقریباً 150 منجمد زوٗنہٕ، یِمو منٛز ساروی کھۄتہٕ بوٚڑ چھُ ٹائٹن ونان۔ اتھ سیارس أنٛدۍ پٔکۍ چھِ خوٗبصوٗرت رِنگہٕ، یِم گردِ تہٕ شیٖنہٕ سۭتۍ بنیمٕتۍ چھِ۔ یورینس چھُ اکھ واریاہ سرد سیارٕ، 277 درجہ حرارت چھُ -224 ڈگری سیلسیس تام کم گوٚمُت۔ آفتابس گرد چکر لگاونس چھُ زٔمیٖنس تقریباً 150 ؤری لگان۔ یِمو منٛز چھُ أمِس 42 ؤرین تام براہ راست گاش مِلان تہٕ باقی چھِ أنٛدرٕ گٹہِ منٛز روزان۔ نیپچون چھُ آفتابس أنٛدۍ پٔکۍ گردش کرنس منٛز تقریباً 165 زمینی ؤری لگان۔ اتھ چھِ آئس جائنٹ تہِ وننہٕ یِوان تہٕ اتھ منٛز چھِ لگ بگ 14 زوٗنہٕ۔ کیٛاہ توہہِ چھا پتہ زِ سٲنِس نظام شمسی منٛز چھِ پانٛژھ بونہ سیارٕ؟ سیریس، ماشومتتا، پلوٹو، بشاف، تاف تاف پاہوٹ، ایرس، مہے، میک تہٕ ہومیا بنویو۔ جوپیٹرُک زوٗن گینیمیڈس منٛز چھُ زٔمیٖنہٕ کھۄتہٕ زیادٕ ہاو۔ یہِ چھِ نظام شمسی خٲطرٕ واریاہ معلوٗمات۔ بیٚیہِ لٹہِ کٔرِو بیٚیہِ کینٛہہ نوٚو دٔلیٖل ٹی وی۔